ہے، طالب احمد۔ اہن حظ، یہِ مِٹھٲے أنِو مےٚ یُتُے، باقٕے تھوٚو مےٚ بۄنَے۔ اَصٕل کوٚرُتھ، اَصٕل کوٚرُتھ۔ آ، ژےٚ کوٚت کیُتھ اوس تہٕ بیٚہہ ژٕ تہٕ بہٕ اَنَے چاے۔ نہ، علی محمد، ژٕ بیٚہہ پَتہٕ 2 مِنَٹ، ژٕ کھال تہٕ یہِ ثنا کوٗر گۄڈٕ یوٗرۍ۔ واے خۄداے، کیٛاہ ٲسٕس بہٕ سونٛچان تہٕ کیٛاہ گوٚو؟ ثنا گوٚبرا، ووٚنمَے زُو، تَلہٕ مہ روز مایوٗس۔ مےٚ چھُ اَمہِ سۭتۍ دِل گژھان کھٹہٕ۔ تَلہٕ وۄتھ، یہِ ٹوٹھ ہا چھِ ژھاران ہیٚرِ کَنہِ۔ وۄتھ ووٚنمَے زُو، وۄتھ، وۄتھ سا گوٚبُر۔ لالا، بہٕ نہ کھسہٕ ہا نہٕ تور۔ ووٚنمَے زُو تۄہہِ، نیر کر پانے کتھ۔ ہاے، وُچھ کیٛاہ چھکھ وَنان۔ اہنہِ مےٚ وَن تہٕ ژٕ گوٚبُر، شوٗبیا وٕنکٮ۪س یہِ؟ تَلہٕ ژٕ وۄتھ تھوٚد ووٚنمَے زُو۔ وۄتھ ترٛاو یہِ ژورِ ہوکُن، وۄتھ۔ نیر سا، نیر سا ووٚنمَے زُو۔ کورے ووٚنمَے زُو، روز ژٕ خۄش۔ چانہِ نایہِ تہِ دی خۄداے تار۔ پَکھ سا، پَکھ سا وارٕ وارٕ، پَکھ سا وارٕ وارٕ۔ کورے کھس سا آرام سان، کھس سا آرام سان۔ پَکھ سا، پَکھ سا ووٚنمَے زُو۔ گُرِ سلام کٔرۍ زِ۔ السلام علیکم۔ وعلیکم السلام۔ پَکھ گوٚبرا، بیٚہہ یوکُن۔ پَکھ سا کورِ، پَکھ سا، پَکھ سا۔ بیٚہہ سا کورِ ووٚنمَے زُو، بیٚہہ سا۔ بیٚہہ سا آرام سان۔ وٕچھ تہٕ کیٛاہ چھِ مےٚ یہِ کوٚر آز صُبحن۔ اَدٕ حظ خۄجہِ صٲب، تُہۍ کٔرِو مٲلۍ پوٚتُر کَتھ کَتھ حالَس تہٕ بہٕ اَنو چایہِ کَپ۔ اَدٕ علی محمد، کینٛہہ نہ چھُ پَرواے، نیرو۔ اَدٕ حظ۔ زٔمیٖن ٹُکُر چھُ اَصٕل یہِ۔ اگر بہٕ یَتھ یہِ سایڈ پٕلین کَرٕ، چھُ یورٕ تھاووس، چھُ یہِ بۄن تام۔ خبر یَتھ منٛز بَنہِ اَصٕل لۄکُٹ مۄکُٹ ہوٹل اَکھ۔ ٹوٗرِسٹ چھِ یَپٲرۍ کھَسان وَسان۔ اِنشاء اللہ دِیہِ رۄب العالمیٖن یَتھ کارَس مےٚ نفع۔ خٲر، فون تہِ چھُم کُس تام کَران۔ گۄڈٕ تُلے بہٕ أمِس۔ السلام علیکم۔ وعلیکم السلام، وعلیکم السلام۔ ٹھیٖک پٲٹھۍ چھِو حظ محترم؟ آ، شُکُر، شُکُر۔ آ، شہریارٕے چھُس۔ اچھا، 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 اچھا۔ زٔمیٖنٕکۍ کاغذ چھِ تٔمۍ ژےٚ دِتمٕتۍ؟ اَدٕ ژٕ چھُکھ تٔمِس بوے، اَدٕ سا، اَدٕ سا، کینٛہہ چھُنہٕ۔ وَلہٕ بہٕ چھُسے تٔتی نا، تُہٕنٛدِس زٔمیٖنَس پٮ۪ٹھ یُس مےٚ زٔمیٖن ہیوٚتمُت چھُنا۔ وَلہٕ بہٕ چھُسے تٔتی تہٕ وَلہٕ وات توٗرۍ۔ شُکریہ، شُکریہ، یہِ گوٚو واریاہ اَصٕل۔ اَدٕ سا، اَدٕ سا، بیٚہہ۔ شُکُر بَننے میٛانہِ خۄدایہِ۔ ثنا، روزِ ژٕ وۄنۍ خۄش؟ خۄدایَن ہے کوٚر ثواب۔ وۄنۍ ہے سوزَن بہٕ لالہٕ تُہُنٛد رِشتَس۔ مہ ہے ٹٮ۪نشَن۔ شُکُر بَنے میٛانہِ خۄدایا۔ خٲر یِیِن، بہٕ پرٛارَے أمۍ سٕے۔ رَٹ حظ خۄجہِ صٲب، چےٚ حظ چاے۔ تیٚلہِ مان تہٕ بیٛاکھ کَپ أنۍ زِ، یہِ کیٛاہ سَنا گوٚبُر چیٚیہِ اَکھ کَپ۔ خۄجہِ صٲب، یہِ نہٕ حظ چھَنہٕ وٕنکٮ۪س چٮ۪وان چاے کِہیٖنۍ، تَوَے أنِم نہٕ۔ نہ، میٛانہِ موٗجوٗب چیٚیہِ اَکھ دَم۔ یہِ نہٕ حظ چھَنہٕ مانٲنی، یہِ چھَنہٕ مانٲنی چاے کِہیٖنۍ۔ بہٕ ہسا صحیح وَنان۔ اَتھ رِشتَس ہسا گوٚو دَرار پٲدٕ۔ یُس یہِ أمیٖری تہٕ غریٖبی گوٚو، بہٕ نہ چھُس نہٕ یَژھان میٛانہِ سۭتۍ گژھِ ژےٚ پرٛابلِم۔ اَمہِ نِش چھُ بہتر دوٗرٕے روزُن۔ یہِ رِشتہٕ نہ ہیٚکہِ نہٕ گٔژھِتھ۔ شہریار، یِہوٚے چھا چون لاسٹُک فٲصلہٕ؟ اَدٕ ییٚلہِ ژٕ وۄنۍ وَنان چھُکھ تہٕ بہٕ نہ یِمہٕ نہٕ زانٛہہ ژےٚ برٛونٛہہ کَنہِ۔ مےٚ نہ کٔرۍ زِ نہٕ فون وون۔ بیٚہہ خۄدایَس حوالہٕ۔ تَلہٕ گوٚبُر میون، اَتھ کَڑ یُکنُے۔ یہِ أنۍ مےٚ پانَے، ممتا تہِ ما ٲسٕے گَرے۔ ژوٚٹ گژھِ، ژٕ ہیٚزِ نہٕ کٕہٕنۍ ٹٮ۪نشن، ٹوٹھ چھُ وُنہِ۔ گوٚبرٕ میٛانہِ، مٲلۍ سُنٛد سۄن اَنُن۔ کَر گوٚبرٕ بیٚہہ۔ تَلہٕ گوٚبرٕ میٛانہِ، بیٛاکھ اَتھ کَڑ یُکنُے۔ بسم اللہ۔ ٹھیٖک گوٚو گوٚبرٕ میٛانہِ؟ خۄجہِ صٲب، چےٚ حظ ژٕ چایہِ کپ۔ تُل حظ چایہِ کپ۔ چٮ۪مہٕ لیوٗٹھ چاے۔ یا وَلان بہٕ سۄنہٕ سۭتۍ نہٕ مَنٛگان۔ کۄس قۄدرت ٲس رۄپیَس 10 لَچھَن، 20 لَچھَن، 30 لَچھَن اَنو سۄن، مگر نظر چھِ پٮ۪وان ترٛاوٕنۍ أکِس غریٖب کورِ۔ اہن حظ خۄجہِ صٲب۔ پٮ۪وان پَکُن سِمپٕلٕے۔ اہن حظ خۄجہِ صٲب، یِہوٚے چھُ آسان۔ یِہوٚے چھُم اُمید۔ بقایا تہِ چھُنہٕ ٹٮ۪نشن کٕہٕنۍ۔ تہٕ بیٚہہ یِمن۔ تہٕ چیٚیِو تُہۍ چایہِ کپ۔ چاے، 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 چاے۔ یا رب کر یٲری پننی، رحم کر میانہِ پٲٹھۍ۔ اچھا عبدالغنی، تُل ژٕ وارٕ کارٕ یہِ تھوٚد۔ تُل ژٕ تھوٚد۔ اَدٕ حظ۔ تُل سا وارٕ وارٕ۔ نِشانہِ ہُنٛد تھاوو دٔستی پہمتھ، کَرو کوٗشِش۔ جاوید صٲب یی نا نیٚبرٕ۔ تہٕ 8-10 دۄہَن تام ژھٕنو أسۍ اَتھ نِشانہِ ہُنٛد فِکر تہِ مۄکلٲوِتھ تہٕ بیٚہہ رۄبَس حوالہٕ۔ بیٚہہ سا وۄنۍ رۄبَس حوالہٕ۔ تہٕ کٲم چھِنہ واریاہ، بہٕ نیرَے وۄنۍ۔ اللہ تعالیٰ ژھٕنے وارٕ۔ علی محمدا، دیُت مےٚ رۄخصت۔ رۄبَس حوالہٕ۔ بیٚہہ رۄبَس حوالہٕ۔ نیٖرِو حظ رۄبَس حوالہٕ۔ بہٕ کَتہِ وَنہٕ ہا تَتٮ۪ن 10 تہِ؟ یا چھُ مےٚ یہِ کہِ یُس یہِ زٔمیٖن پلاٹ چھُنہ ییٚتٮ۪ن، یہِ چھُ مےٚ ہیوٚتمُت۔ مےٚ دوٚپ، ژٕ ترٛاوَکھ یَتھ تھوڑا بہت پنٛنہِ جایہِ نِشان۔ اگر تۄہہِ گرِ کینٛہہ، مےٚ چھُنہٕ اوٚنمُت سامان وامان کینٛہہ سۭتۍ۔ ہے، اَدا اَسہِ کیٛاہ اوس سامانَس کَرُن؟ ژےٚ چھے پَے؟ ہاں۔ بہٕ اوسُس سونٛچان، یُس مےٚ یہِ زٔمیٖن ہیوٚت، أمِس چھِ زٔمیٖنَس 10 مَرلہٕ۔ اچھا۔ مےٚ دوٚپ، یَتھ چھِ یَپٲرۍ ٹوٗرِسٹ ووٗرِسٹ کھَسان، تِکیٛازِ ژےٚ چھے پَے کٲم تہِ چھَنہٕ کِہیٖنۍ۔ پَتہٕ ہیوٚتُے مےٚ ہُمِس شبیٖرَس، زانان نا؟ سُہ ہمساے چھِ ژےٚ۔ اہن سا، وَن سا ژٕ۔ تہٕ ہیوٚت مےٚ تٔمۍ سٕے یہِ۔ بہٕ اوسُس سونٛچان، یَتھ بَناوٕ بہٕ ہوٹل۔ ٹھیٖک۔ مےٚ دوٚپ، ژٕ ترٛاوَکھ یہِ نِشان۔ کیٛاہ ترٛاوَکھ؟ نِشان۔ لۄکٹُے چھُ رَٹُن۔ تہٕ بہٕ وَنہٕ ہا ژےٚ گَرِ ما چھِ آسان واریاہ، اَتٮ۪ن چھِ آسان۔ زِ اگر ژےٚ مےٚ ٲسی ووٚنمُت گَرِ بہٕ اَنہٕ ہا سامانا وامانا کینٛہہ سۭتۍ۔ ژٕ کر تہٕ کٲم، ژٕ ترٛاو نِشان۔ اچھا۔ ژٕ وَن مےٚ ایسٹِمیٹ کوٗتاہ کیٛاہ لَگہِ اَتھ، یَتھ کوٗتاہ لَگہِ اَسہِ؟ ترٛاو ژٕ گۄڈٕ نِشان۔ ٹھیٖک چھُ۔ وَلہٕ، وَلہٕ بہٕ دِمَے ژےٚ أکہِ، اَن حظ ژٕ أکہِ کیج، بَناو أتھۍ وۄنۍ کیج، وۄنۍ کَتہِ ژھانٛڈٕ بہٕ؟ اَسہِ گژھِ نا تھپھ آسٕنۍ یَتھ۔ وَلہٕ ترٛاوُس، ترٛاوُس۔ تھاو ژٕ اَکھ یَتھ نَس۔ نہ حظ وَسہِ نہٕ اَتھ منٛز تہِ تھاو۔ یہِ وَسہِ۔ یہِ چھِ یِمو منٛز تھاو بیٛاکھ۔ بیٚیہِ تازٕ۔ بس ہا وۄستا۔ تھاو حظ۔ ژےٚ کیٛازِ ترٛووُتھ یوٗتاہ زٔمیٖن یَتھ نٮ۪بر؟ یَتھ چھُ صُبحن یَپٲرۍ باے پاس یِنہٕ وول یَپٲرۍ۔ اچھا۔ تَوَے تھوٚو مےٚ یہِ زٔمیٖن ہن نٮ۪بر۔ چلو ٹھیٖک چھُ، ٹھیٖک چھُ۔ وَن سا ژٕ بیٛاکھ نِشان کَتٮ۪ن چھُ اَتھ دیُن؟ بیٛاکھ کَتھ منٛز اوس اَسہِ؟ یہِ سا یَتھ منٛز تھایو نا اَسہِ۔ ییٚکیٛاہ بیٛاکھ گوٚو یَتھ منٛز۔ اچھا، یَتَن۔ آ۔ بسم اللہ الرحمن الرحیم۔ نفع دِنہٕ وول چھُ رب العالمین۔ آ۔ محنت چھِ آسان سٲنۍ۔ سٲنۍ۔ بیٛاکھ کَتٮ۪ن دِموس؟ بیٛاکھ گٔے یَتھ منٛز۔ تَتھ سا ژٕ ترٛاو نِشان پانَے، ییٖتِس کالَس ہُتٮ۪ن یِم کیٖج زٕ بیٚیہِ۔ روز ژٕ نِشانَس پٮ۪ٹھ۔ وَن سا ژٕ بیٛاکھ کَتٮ۪ن چھِ؟ بیٛاکھ حظ گٔے ییٚکیٛاہ یَتھ منٛز۔ یَتَن سا؟ آ۔ بسم اللہ الرحمن الرحیم۔ تھاو۔ اچھا، یَتَن گوٚو بیٛاکھ، بیٛاکھ۔ بیٛاکھ حظ گٔے ہُتنَس۔ تَتھ سا پَکھ خاص مےٚ نِشانہٕ۔ رازِ بالا أنِم ژٕ اَتہِ سَجہِ یَتنَس کار۔ وَن سا ژٕ وۄستا بیٛاکھ کَتٮ۪ن؟ ترٛاو حظ ژٕ بیٛاکھ یہِ گٔے۔ ژٕ گژھِ نا رَتھ، ژٕ بٔڑ گژھِ نا۔ اچھا، یَتَن۔ آ۔ تھاو ژٕ فِلحال، یہِ روٗد یَتَن نِشان۔ آ۔ وۄنۍ چھِ تۄہہِ تیٚلہِ کٲم یَتھ کَرٕنۍ، گۄڈٕنٮ۪تھ چھُ تیٚلہِ ییٚتہِ بوٚٹھ والناوُن بۄن۔ نہ حظ، یہِ کَرناوٕنۍ لیول یورٕ، سوٚتُر گژھِ یہِ۔ آ۔ یورٕ کَنہِ دِموس پَتہٕ أسۍ آر سی۔ اچھا۔ دِموس اورٕ، دِموس تھوٚد پَہَم۔ گوٚو ٹھیٖک۔ اَہَن حظ، آ۔ تیٚلہِ کَرَکھ ژٕ پنٛنہِ جایہِ اَتھ کَلکُلیشَن۔ کوتاہ مٹیٖریل یَتھ کوتاہ مٹیٖریل لَگہِ۔ ٹھیٖک۔ یِم کٔژ پھٕٹ سَمے۔ سَمے۔ ٹھیٖک چھُنا؟ ٹھیٖک چھُ۔ مےٚ وَنَکھ ژٕ فونَس پٮ۪ٹھ، بہٕ لیکھٕ یہِ۔ کینٛہہ چھُنہٕ۔ تہٕ اِنشاء اللہ کٲلۍ کٮ۪تھ یِمو أسۍ۔ بہٕ وَنَے أسۍ لاگو کٲم تہٕ۔ اِنشاء۔ چھُنا ٹھیٖک؟ ٹھیٖک چھُ۔ پَکھ سا وَلہٕ۔ زٔمیٖن چھُنا اَصٕل؟ اَہَن حظ، بہٕ چھُس وَنان، ژےٚ کَتہِ چھِ قٕسمَت اوسمُت، ژےٚ چھِ میلیومُت یہِ مُفُت۔ ہَتہٕ سا کیٛاہ وَنَے بہٕ ژےٚ، یہِ چھِ قٕسمَت آسان۔ ہاے، اِنسان چھُ پٮ۪وان پایَس مگر وقت گٔژھِتھ۔ وَلہٕ۔ ٹھیٖک۔ ژےٚ تہِ لوٚگُے اِزہٕے میٛانہِ سۭتۍ۔ کھَس سا بسم اللہ۔ وۄنۍ یِمَے بہٕ اِنشاء اللہ، ژٕ کَرَکھ نا مےٚ فون۔ ٹھیٖک چھُ۔ فونَس پٮ۪ٹھ وَنَکھ مےٚ ژٕ اَتھ کوتاہ مٹیٖریل لَگہِ۔ ٹھیٖک چھُ۔ تہٕ بہٕ لیکھٕ یہِ۔ اِنشاء اللہ کٲلۍ کٮ۪تھ پٮ۪ٹھ لاگو أسۍ پَتہٕ وارٕ کارٕ اَتھ کٲم۔ سونٛچان چھُس، کیٛاہ اوسُس سونٛچان تہٕ کیٛاہ گوٚو یَتھ؟ یَپٲرۍ چھِ سردی تہِ زبردست۔ خبر شہریار تہِ چھُنہٕ وُنہِ نوٚن کِہیٖنۍ۔ یے گوٚو تہٕ گوٚو کوٚت؟ وَلہٕ بہٕ چَمہٕ حالَس تَموکھا، حالَس یی سُہ تہِ۔ ژھۄپان۔ السلام علیکم۔ وعلیکم السلام۔ حال چھا حظ وارَے؟ ٹھیٖک پٲٹھۍ اوس کَتہِ، صحت اوس حظ ٹھیٖک؟ ٹھیٖک پٲٹھۍ۔ اچھا، بیٚہہ سا۔ اَدٕ سا، چلو۔ بہٕ ژھانٛڈے سُہ پرچہِ، تَتھ پٮ۪ٹھ چھُ مےٚ لیکھِتھ تھوٚمُت سورُے۔ ٹھیٖک چھُ، اَہَن سا۔ تَتھ کیٛاہ چھِ برٛٮ۪ڈ؟ کینٛہہ چھُنہٕ پَرواے۔ پرچہِ تھوٚمُت بَنٲوِتھ۔ ٹھیٖک چھُنا؟ کینٛہہ چھُنہٕ پَرواے، اَہَن سا۔ ہتا گوٚبرٕ، ژٕ چھُکھ گۄڈٕ پرچِچ دٔلیٖل تُلان۔ یا چھُ مہمان، تُلہ ژٕ اَن چایہِ کپ گۄڈٕ أمِس۔ نہ لگہِ ہا، بہٕ نہ چاے کپ چھُ ضروٗری کینٛہہ۔ نہ، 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 وٕنکٮ۪س چَمے، نہ، وٕنکٮ۪س چَمے۔ اَن ژٕ چایہِ کپ بَنٲوِتھ، نیر۔ تہٕ گُلزار صٲب، مےٚ وَن ژٕ اَکھ کَتھ، ژےٚ کَتٮ۪تھ سَمکھے یہِ شہریار؟ ہتا لالا، بہٕ اوسُس غنی کاکَس ہا وُگراے۔ اورٕ ہا درٛاوُس، یا اوس وَسان بایکہِ پٮ۪ٹھ۔ اَکھتُے ہا دوٚپمَس، مےٚ چھُ یُن تُہُنٛدُے۔ أمۍ دوٚپ، وَلہٕ کھَس بایکہِ، چانہِ وَتہٕ کٔمۍ رُکایہِ؟ بوزٕ لالا، اَکھتُے ہا اوٚنُے مےٚ أمِس اول وانٛگُن نوٚن کٔڑِتھ۔ یہِ کیٛازِ چھُنہٕ مانان رِشتہٕ کَرُن؟ اچھا، مےٚ وَن تہٕ کیٛازِ؟ أزِکۍ لٔڑکہٕ کَتہِ چھُ مٲلِس وَنان؟ یہِ ہاو چھُ اَکھتُے کٔمِس تام کورِ سۭتۍ افیئر أمِس۔ سُہ ہاو چھُ، تٔمۍ چھُ أمِس ووٚنمُت تَمہِ لٔڑکی، ییٚلہِ ژٕ أمیٖر بٔنِتھ یِکھ مےٚ نِش، تیٚلہِ کَرٕ بہٕ ژےٚ سۭتۍ۔ اچھا، مےٚ وَن تہٕ ژٕ گُلزار صٲب اَکھ کَتھ۔ أمۍ ما ووٚنُے ژےٚ یہِ کَتِچ چھِ، کَران کیٛاہ چھِ، ناو کیٛاہ چھُس؟ نہ لالا، یہِ نہ ووٚننم نہٕ سۄ کَتِچ چھےٚ، البتہ یا ووٚننم کَران کیٛاہ چھےٚ تہٕ ناو کیٛاہ چھُس۔ مےٚ وَن تہٕ ژٕ، اچھا، ووٚننے ژےٚ ناو، تَلہٕ کیٛاہ ناوا چھُس؟ ناو چھُ تٔمِس لالا ثنا۔